واے خۄدایا، کمہِ شوقہٕ سان گوس بہٕ اوترٕ کامہِ، مگر کِہیٖنۍ نہ بہٕ یہِ نیٚچوٗ۔ خۄدایا، أمِس گوٚژھُے خریدار سیٖکھ یُن۔ کرٕ تہِ بہٕ کرٕ کیٛاہ، بہٕ تہِ لوگُس أمۍ تاونس۔ یپٲرۍ اوس دپان سُہ، بہٕ یِمہٕ توٗرۍ، تٔمِس کھالہٕ بہٕ پانے گۄگل۔ مےٚ گٔے واریاہ دۄہ وٕچھان، سُہ آوُے نہٕ۔ خۄدایا، وۄنۍ گوٚژھ سُہ یُن، اَتے تارِ ہا أمِس یادِ پدر۔ بیٚیہِ یِم تِم اوترٕ ترٛٲے تٔمۍ بِچارَن 5000، تَمیُک ہووُن نہٕ گاشٕے۔ کم سے کم وَنہِ ہا مےٚ خرچے، دوٚپُن مےٚ وٲتھی نہٕ تِم۔ یِیِن سُہ، وۄنۍ تارٮ۪س پانے گۄگل۔ یِیِن۔ خۄدایا، کَرُس بِچارَس پانَے ہدایت۔ ییٚلہِ بہٕ شوٹھ لوٚگُس تاونَس، کَرٕ تہِ بہٕ کَرٕ کیٛاہ؟ وۄنۍ گٔژھ آسٕنۍ تٔمِس بِچٲرِس وَتھ پَے۔ أمِس کَپٲرۍ آسہِ بِچارَس وَتھ پَے؟ کَر فون، خبر کٔمۍ شخصن۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ چاچا، ٹھیٖک چھِو حظ؟ ہے، چاچہِ چھُ واریاہ ٹھیٖک۔ تہٕ مگر أمۍ نیٚچی تُلُن تفریٖق۔ تُہۍ آیوا؟ آ، بہٕ چھُس ییٚکیٛاہ ییٚتٮ۪ن نیٚبرٕ کَنہِ حظ۔ ؤلِو، ؤلِو، ییٚتٮ۪تھ ٲسۍ کوچَس نِش نا۔ اچھا۔ اَتٮ۪تھ کٔرۍزیو غلام رمضان نا۔ اچھا۔ معلوٗم نا، تِم ہاونو تۄہہِ پانَے وَتھ نا۔ اچھا۔ تیٚلہِ یِیِو جلدی پَہَم نا۔ اچھا۔ أمِس کھٲلِو تُہۍ گۄگل نا، أمِس تَرِ ہا یادِ پَدَر نا، اَتے زانہِ ہا یہِ مٲلِس عزت کیٛاہ چھُ کَرُن۔ تُل حظ، یہِ کیٛاہ آوُس بہٕ، تُلِو پرٛٲرِو تُہۍ 5 مِنٹ، مےٚ لَگہِ 5 مِنٹ۔ جلدی۔ تُلِو، تُلِو۔ مگر ضروٗری کٔرۍزیو، ضروٗری معلوٗم غلام رمضان نا۔ تُل حظ، تُل، کینٛہہ نہ چھُنہٕ۔ تُلِو حظ، ٹھیٖک۔ تُلِو، تُلِو، بِہِو رۄبَس حوالہٕ۔ نہ پانہٕ آو۔ خۄدایَن بوٗز دُعا شاید۔ بہتر آو، بہتر چَمو تَماکھ دامہ۔ ییٖتِس کالَس واتہِ۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ چاچا، ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ چھِو؟ چاچا چھُ ٹھیٖک، مگر أمۍ تُل بہٕ۔ ہے، ییٚتٮ۪س حظ بِہِو، ییٚتٮ۪س حظ بِہِو۔ ییٚتٮ۪س بِہِو؟ نہ، نہ، مےٚ اوس اَتی مٕکٕر جاے، أتی بِہِو۔ ہے، شُکریہ، شُکریہ۔ ہے، مےٚ باسان تُہۍ بِہِو یَتھ لَگہِ۔ نہ، نہ، مہربٲنی کٔرِتھ۔ بِہِو، چاچا۔ میٛانہِ موٗجوٗب حظ، ہے، میٛانہِ موٗجوٗب بِہِو ییٚتٮ۪س۔ مےٚ باسان ییٚتٮ۪س چھِ گاڈٕ، ییٚتٮ۪س بِہِو۔ ہے، چاچا، کیٛاہ چھُکھ ژٕ مےٚ اورٕ کرناوان؟ اَمہِ سۭتۍ گژھِ ورزش۔ ہے، کیٛاہ وَنان؟ دوٚپمَے چاچا۔ وَن حظ۔ ژٕ وَن تہٕ مےٚ کَتھ، مگر واریاہ تھوٚکُس۔ تُہۍ چھِو گۄڈٕ واریاہ دوٗر وَسان۔ تیٚلہِ میون حال کیٛاہ آسہِ؟ آ، پوٚز چھُ۔ چونُے تاو۔ چاچا۔ ؤنِو حظ۔ ژٕ کر کٲم نا۔ آ۔ ژٕ کر ژٕ أمِس نیٚچوِس آوار، أمِس تَر بہٕ فِکرِ رَژھ۔ اَوا، أمِس مگر ؤنۍ زٮ۪س نہٕ کینٛہہ، پَتہٕ دِژَس، اگر نَے مون چون تہِ، پٮ۪ٹھٕ دِژَس تھٔسۍ۔ تُل ژٕ کر سُہ آلو۔ ہے، بُرہان صٲب۔ بُرہان صٲب، مےٚ باسان سُہ چھُ بیٚیہِ شاید پَتہٕ دِنۍ أمِس نہ۔ ہے، بُرہان صٲب۔ ہو۔ تُلا یوٗرۍ تَر۔ رُک، رُک۔ پَتہٕ چھُس بہٕ أمِس کھوژان آلو کَرنَس۔ ہے، کہِ ژٕ خۄدایَس تام، بہٕ چھُس مےٚ یہِ کَران، بہٕ سیٚزر کَران۔ آ، مگر یادِ پَرِ تۄہہِ تیُتھ نا۔ یہِ گوٚژھ مےٚ کھورن مۄنہِ کَرُن۔ ہے، مہ ہےٚ ژٕ ٹٮ۪نشَن، ژےٚ گوٚژھُے معٲفی یُن، ییٚتھی گوٚژھُے ژےٚ معٲفی یُن۔ مےٚ اوس یِوان ٹٮ۪نشَن نا، ٲدۍ پٮ۪ٹھ اَنے مےٚ 300 پورِ تَموکھ نا، یَتھ ترٛٲے مےٚ نا۔ ہے، چاچا، تَموکھ چھُ، یہِ چھِ صحت خٲطرٕ آسان خراب، یہِ مہ چیٚیہِ۔ وۄنۍ کیٛاہ کَرو، ییٚتہِ نہٕ شُرٮ۪ن سۭتۍ، پَتہٕ چھِ آسان ییٚتہِ ججَس سۭتی کَرُن۔ مہ ہےٚ ٹٮ۪نشَن ژٕ، خۄداے کَرِ سہلٕے، کَر ژٕ بیٚیہِ آلو مےٚ سُہ تَتہِ یوٗرۍ۔ ییٚکیٛاہ تَرِ پانَے۔ بُرہان صٲب، وَکھ سا جلدی ہے۔ ییٚکیٛاہ آوُس، آوُس۔ بُرہان صٲب۔ گوٚو بہٕ۔ السلام علیکم۔ وعلیکم السلام۔ مہ ہےٚ ٹٮ۪نشَن، رَژھ خۄداے۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک، اَصٕل پٲٹھۍ؟ گوٚو ٹھیٖک، اَصٕل پٲٹھۍ؟ شُکُر، تُہۍ چھِو ٹھیٖک؟ اَوا، ٹھیٖک۔ چاچا۔ ؤنِو حظ۔ یہِ چھُو تۄہہِ نیٚچوٗ؟ اَہَن حظ، یہِ حظ چھُ مےٚ نیٚچوٗ۔ یہِ کَتہِ مےٚ، یہِ چھُ مےٚ کھَر۔ کیٛاہ واجی؟ یہِ ہسا چھُ مےٚ مول۔ ہے، مول، یہِ حظ چھُ وٕنکٮ۪س لاگان تۄہہِ سۭتۍ نرم زبان۔ اچھا۔ تُہۍ ما چھِو پَے، یہِ کیٛاہ چھُ پَتہٕ مےٚ کَران، ییٚلہِ تُہۍ نیرِو، یہِ حظ کَڑِ مےٚ ہۄنہِ بَتَر کَڑِ مےٚ یہِ۔ مےٚ اَڑٕے پھُرٲیِتھ۔ کَر ژھۄپہٕ۔ گوٚبریا، پَران چھُکھا؟ ہے، کَتہِ حظ چھُ پَران؟ مےٚ دوٚپ، یہِ پَرِ، پَتہٕ بَنہِ کینٛہہ۔ یہِ پوٚک یِمَن نوجوانَن سۭتۍ آز کٮ۪ن نا۔ اچھا۔ یہِ ڈَلیو۔ نہ چھُ یہِ پَران، وۄنۍ چھُس بہٕ دَپان، وۄنۍ گژھِ موٚزوٗرۍ دۄہَے، توتہِ لارٮ۪کھ گَرسٕے کٕلاٹ کینٛہہ، سُہ تہِ چھُنہٕ ماننٕے۔ گوٚبریا، پَران چھُکھا؟ مےٚ تھٲومٕژ نظر۔ ژٕ کر اَکھ مِنٹ، ژٕ پَران چھُکھا؟ کَتھ کلاسَس چھُکھ پَران؟ بہٕ ہسا چھُس پَران MBBS۔ اچھا، ٹھیٖک۔ ژٕ وَن تہٕ ہے، MBBS زانہِ ہٕنٛز مٔچھ۔ اچھا۔ یاد پَران؟ ژٕ وَن، پَران کٔژمہِ چھُکھ؟ ہے، ٲٹھمہِ منٛز گوٚو یہِ ژورِ لَٹہِ فیل۔ وۄنۍ چھُس پوٗنٛژِم چانس، وۄنۍ دوٚپُس مےٚ، ژٕ لَگَکھ نہٕ کُنے، ژٕ بیٚہہ گَرِ۔ اچھا۔ کر اَمہِ کھۄتہٕ موٚزوٗرۍ۔ اَپُز وَنان۔ یہِ چھُ اَپُز وَنان، بہٕ کھسا یِہُس ایٹتھَس تہٕ یہِ چھُ وَنان، ژٕ گوٚو پانٛژِ لَٹہِ فیل۔ تۄہہِ وٕچھِو نا اوترٕ کیٛاہ حال اوس مےٚ، ییٚلہِ بہٕ تور آوُس۔ آ، ژٕ وَن تہٕ مےٚ، أمۍ دِتۍ مےٚ رۄپیَس 5000 ترٛٲوِتھ، تِم کَتہِ تھٲیِو تُہۍ؟ ہے، تِم نہ حظ خرچے، خبر کَتھ لَگہِ، مےٚ چھُنہٕ ذِمَے ہٮ۪وان۔ دَپان چھُم، بہٕ اَنہٕ پھٮ۪رَن پانہٕ، مےٚ چھُنہٕ پانہٕ، وٕچھِو، أمی زولُم مےٚ تَموکھ۔ یہِ چھُ پھٮ۪رنَس گوٚمُت۔ ہتا چاچا، ژےٚ دوٚپمَے مےٚ پَتھر بیٚہہ، ژٕ بیٚہہ پَتھر۔ ہے، آز کوٚرُم أڑۍ، یہِ حظ چھُ دَنٛدو سۭتۍ ژَٹان مےٚ یہِ۔ ژٕ بیٚہہ وۄنۍ پَتھر کیٛاہ؟ تَموکھ جِجِر سۭتۍ، وٕچھِو حظ۔ ہے، بہٕ وَسے کُن۔ بیٚہہ پَتھر، ژھۄپہٕ کَر، بَکواس مہٕ کَر زیادٕ کینٛہہ، مےٚ زانہِ کھہٕ ژٕ۔ ہے، مےٚ تھی حظ، أمِس ویژھِ نہٕ مےٚ تھی کِہیٖنۍ نہ، تُہۍ نِیِو یہِ الگ، تُہۍ سَمجھٲیِو یہِ تٔتۍ۔ ژٕ کَر ژھۄپہٕ أکِس مِنٹَس، ژٕ بیٚہہ پَتھر۔ بہٕ وَسے کُن گوٚبریا۔ اگر ژےٚ مےٚ اوترٕ ترٛٲیی اٮ۪کاوُنٛٹَس، کیٛاہ چھِ وَنان، رۄپیَس 5000، تِم کَتہِ تھٲیی ژےٚ؟ مےٚ کَتہِ ترٛٲے؟ ہے، تِمَن پھٕٹٕس یٔڈ۔ مےٚ نہ سا ترٛٲے۔ مےٚ زانکھٕ ژٕ بہٕ کُس چھُس؟ بہٕ نَے زانتھٕے۔ ہے، وۄنۍ زانکھ نہٕ ژٕ مےٚ کینٛہہ نہ، مول زانہِ مےٚ بہٕ کُس چھُس۔ مےٚ ہسا زانہٕ۔ ہے، یہِ حظ چھُ، یہِ حظ چھُ پُلیٖس DC officer. کُس DC officer? ہے، مےٚ حظ اوس أمۍ سۭتۍ، واے خۄدایا، نا، خۄدایا، بہٕ گژھٕ پاگل۔ چاچا، تھوٚد۔ میون تما۔ أمِس تھاو۔ چاچا، وۄتھ ژٕ تھوٚد۔ ہے، سُہ زن نہٕ۔ چاچا، کر ژٕ۔ دَپَس، یَوٕ پھٹنوو مےٚ یٔڈ کَمٕے ماز۔ چاچا۔ وَن حظ۔ ژٕ کٔرِو حظ دارِ شیر مہ کٔرِو بیٚیہِ۔ دَپان چھُنہٕ حظ، مےٚ کھیوٚو نہٕ ٹھوٗل تہِ، مےٚ اوٚن یَوَے 800 ماز۔ ہے، یہِ حظ گوٚو سراسر ٹر۔ ژٕ کر ژھۄپہٕ، یہِ سمجھاوُن وۄنۍ الگ کُن، ہہ؟ دَپان، تُہۍ سمجھٲیِو یہِ الگ کُن، نہ یہِ کھیٚیہِ مےٚ تہِ کھیٚیہِ۔ بہٕ ہاوے ژےٚ اَپٲرۍ بہٕ کُس چھُس۔ وَلے زانہٕ۔ چاچا، ہہ، بہٕ یِمے ییٚتہِ۔ آ، نیر، نیر، بہٕ کَرٕ اِنتظار نہ۔ اے، تُہۍ کَم؟ گۄگل کھٲلِو۔ وۄتھ تھوٚد۔ وۄتھ تھوٚد۔ بہٕ زانہٕ نہٕ کینٛہہ۔ ہے، وۄتھ تھوٚد۔ وۄتھ تھوٚد اَپٲرۍ۔ ہے، تُہۍ کَم؟ وۄتھ تھوٚد۔ تُہۍ کَم؟ بہٕ وَنہٕ بہٕ کُس چھُس، وۄتھ ژٕ تھوٚد۔ تُہۍ نہ سا زانو۔ مےٚ کیٛاہ کوٚروٕ؟ بہٕ چھُس بٕڑٕ۔ مےٚ کیٛاہ کوٚروٕ؟ زانکھ ژٕ؟ مےٚ کیٛاہ کوٚروٕ؟ مےٚ چھُکھ مٲلِس لایان۔ مےٚ کَتہِ لوگ مٲلِس؟ کیٛاہ کوٚر حظ؟ پَکھ یَپٲرۍ، بہٕ ژالہٕ ژٕ کَمرَس منٛز، پَکھ۔ بہٕ ہاوَے ژےٚ۔ پَکھ یَپٲرۍ۔ مےٚ کیٛاہ کوٚر حظ؟ تَتھ بیٚہہ پَتھر۔ مےٚ کیٛاہ کوٚر؟ بیٚہہ پَتھر۔ تیُتھ نہ زانہو نہ کینٛہہ۔ بیٚہہ پَتھر۔ مےٚ کیٛاہ کوٚر؟ بہٕ زانہو تُہۍ۔ بہٕ کَتہِ زانہو؟ بہٕ چھُس پُلیٖسَس منٛز، بوٗزتھا؟ بہٕ نَے زانہوے۔ ما زانکھ؟ نہ۔ وۄنۍ زانکھ، وۄنۍ زانہِ مےٚ چون مول تہِ، بیٚیہِ زانکھ ژٕ تہِ۔ ژٕ کِتھ کٔنۍ چھُکھ پُلیٖسَس منٛز؟ بہٕ چھُس تِتھَے کٔنۍ۔ بیٚہہ ژٕ پَتھر لَگہِ۔ بہٕ نَے زانہٕ۔ وَن گۄڈٕ مٲلِس کیٛاہ چھُکھ چوب دِوان؟ مےٚ کَتہِ دِتُس چوب؟ ژےٚ بَنہِ نا کامہِ گژھُن، ژٕ کیٛازِ چھُکھ مول کَڑان کامہِ؟ کیٛازِ گژھِ کامہِ؟ کیٛازِ گژھِ نہٕ؟ کیٛازِ گژھِ؟ تیٚلہِ پٔرۍ زِ۔ بہٕ گژھٕ نہٕ۔ تیٚلہِ کیٛازِ چھُکھ؟ کٕم پُلیٖس چھِو؟ مےٚ چھا پَے؟ مےٚ کیٛاہ چھِ پَے؟ بوٗزتھا؟ ژٕ کیٛازِ چھُکھ مٲلِس لایان؟ معٲفی گٔے۔ کیٛاہ معٲفی گٔے؟ معٲفی حظ گٔے۔ مول تھٲیزٮ۪م پگہہِ پٮ۪ٹھ گرِ، پگہہِ پٮ۪ٹھ گژھِ کامہِ، بوٗزتھا؟ گژھِ کھا؟ مےٚ کیٛاہ چھِ پَے کٲم کِتھ کٔنۍ چھِ پَرکھا تیٚلہِ؟ پَرٕ بہٕ۔ ہہ؟ پَرٕ بہٕ۔ پَرکھا کِنہٕ کامہِ گژھکھ؟ بہٕ گژھٕ کامہِ۔ کامہِ گژھکھا؟ کامہِ۔ کرو، یَتھ منٛز بَرَے کَلہٕ بَرَے یَتھ منٛز۔ مےٚ کیٛاہ سا کوٚر یہِ؟ کَرَے یَتھ۔ بوٗزتھا؟ کَم چھِ کَلہٕ بوٚڑ، کَلہٕ ویٚٹھِ۔ مےٚ کیٛاہ معٲفی گٔے؟ بوٗزتھا؟ بَس کَن پَکڑ، بَس کَن پَکڑ۔ معٲفی گٔے، معٲفی گٔے۔ بَس کَن پَکڑ۔ معٲفی ہسا گٔے۔ ہے، وۄتھ، بَس کَن پَکڑ۔ معٲفی ہسا گٔے۔ ہے، وۄتھ، وۄتھ، وۄتھ۔ معٲفی گٔے۔ ہے، زَن معٲفی گٔے۔ معٲفی گٔے، معٲفی، معٲفی، معٲفی۔ معٲفی۔ دوٚپمَے، بَس کَن پَکڑ، بہٕ کَڑَے کَن رٔٹِتھ بیٚیہِ وَسَن پَتہٕ۔ بَس کَن پَکڑ، بَس کَن پَکڑ، ژےٚ گژھِ فِکرِ تَرُن۔ بیٚیہِ چھُ دِوان چوب۔ معٲفی حظ گٔے۔ مٲلِس دِوان چوب۔ یہِ ہسا چھُنہٕ تۄہہِ أزکٮ۪ن جوانن۔ ژَپ، دم کر۔ مےٚ گژھِ فِکرِ تَرُن۔ کالہٕ ژور دۄہ، تُل کمر تُل، کمر۔ معٲفی گٔے۔ او، وَسہٕ، وَسہٕ بۄن۔ وَسہٕ بۄن، کمر تُل تھوٚد، کمر۔ ژھَپہٕ، دم کر، بہٕ پھَلناوَتھ ییٚتی۔ ژٕ چھُکھ مٲلِس چوب دِوان۔ کمر تُل، تُل کمر تُل۔ مےٚ کیٛاہ آو فون؟ مےٚ باسان مےٚ چھُ فون گژھان ڈیوٹی۔ Hello sir, ؤنِو سر۔ أکہِ بہٕ اوسُس گرے نا، مےٚ اوس کُٹھِس منٛز دَگ موران۔ تُلِو، تُلِو، أکہِ بہٕ سر، بہٕ واتہٕ اوٗرۍ۔ شُکریہ سر، تُلِو، بہٕ واتہٕ اوٗرۍ۔ مےٚ لَگن 10 مِنَٹ حظ۔ شُکریہ سر، شُکریہ۔ او، تُل کمر تھوٚد، تھوٚد، تھوٚد۔ مےٚ لوٚگ۔ دَپ معٲفی گٔے، وۄتھ، وۄتھ، معٲفی گٔے۔ وۄتھ، وۄتھ، وۄتھ۔ مٲلِس ہٮ۪کو ؤنِتھ معٲفی؟ مٲلِس ہٮ۪کو ؤنِتھ معٲفی؟ ہہ؟ اَوا۔ کر پانٛژھ لَٹہِ وۄٹھ بیٹھٕے۔ تھوٚد۔ بس۔ دَپ معٲفی گٔے۔ معٲفی۔ دَپ وۄنۍ وَن مٲلِس تِمن چوب کیٛاہ؟ زانٛہہ نہٕ۔ ہہ؟ معٲفی، معٲفی۔ دَپ یہِ مول وَنہِ تی کر۔ مول وَنہِ تی کر۔ ہہ؟ تی کر۔ مطلب پوٚز چھُکھ وَنان؟ تی کر، پٔزی، پٔزی۔ اگر مےٚ بوٗزُے بیٚیہِ دیُتُس مٲلِس چوب، ژٕ کَرِ مےٚ فون۔ ژٕ لٲزِ۔ مہ ترٛاوَس، بہٕ نِمَتھ ژٕ سیوٚد تھانَس منٛز۔ اَوا۔ بوٗزتھا؟ چھِ گۄڈٕنِچ وارنِنٛگ۔ معٲفی گٔے۔ بوٗزتھا، بہٕ دِمے چوب۔ آ، ٹھیٖک۔ بہٕ وٕنکیٚس وٕچھ کیٛاہ کوٚر مےٚ۔ یہِ گوٚو ییٚتہِ گرِ۔ غلطی۔ بوٗزتھا؟ اگر مےٚ وٕچھی بیٚیہِ مٲلِس چوب دِوان یا کینٛہہ، بہٕ ترٛاوَتھ نہٕ کینٛہہ زِندٕ۔ تُل۔ ہے، دِ معٲفی تٔتھی پَکھ۔ باسان تٔمِس چھُ بِچارِ سُہ روٚٹُکھ۔ کر کیٛاہ؟ أنٛدرٕ ژھُنُم کرٛیٚہن ماز۔ چاکھ دِمہٕ ہا جامن، شامن کھٮ۪مہٕ ہا ژامن۔ کر کیٛاہ، کر کیٛاہ بہٕ؟ دگ ؤژھٕم جِگرس۔ وَلہٕ، یہِ چھِ پننُے، یہِ پننی کۄکٕر ییٚلہِ بد آسہِ، بیٚیہِ سٕنٛدِس مٔنٛڈِس منٛز کتہِ رٹہِ ٹھوٗل؟ اتے روزٮ۪س یادِ پدر، اتے سُدرِ، اتے زانہِ مٲلِس ماجہِ کِژھ قدر، أمۍ آسہِ اصل پٲٹھۍ یہِ۔ کیٛاہ آو شاید؟ چاچا۔ ہے، کیٛاہ حظ باسیوُے ژےٚ؟ ہے، یہِ حظ چھُ مےٚ کیٛاہ تام، یہِ چھُ مےٚ کیٛاہ تام کٔٹھِس لٮ۪وان۔ ہے، ییٚمِس توٚر نہٕ فِکرِ، بوٗزتھا؟ اَوا۔ فِکرِ کیٛازِ؟ معٲفی یوٚوُے گٔے۔ ہے، آسمان تہٕ مےٚ ایک دن ضروٗر چھُ مےٚ یی۔ بوٗزتھا؟ مگر معٲفی یوٚوُے گٔے۔ ہے، دم کر دم۔ اے، دم کوٚر نا مےٚ۔ ٹٹو لگہِ۔ اے، لگیو ؤنِتھ۔ اے، لگیو ؤنِتھ۔ او، یہِ وٕچھو، چاچا، بوز کَتھ۔ وَنے۔ چاچا، بوز کَتھ۔ وَنے، مےٚ حظ کوٚر مےٚ دم، یہِ حظ مےٚ مٹر ہی پیٚو پٮ۪ٹھٕ۔ مےٚ گٔے معٲفی۔ مےٚ گٔے معٲفی۔ ؤنِو حظ۔ دوٚپمو۔ ؤنِو حظ۔ تُہۍ کٔرِو کٲم نا۔ وۄنۍ ؤنِو نہٕ کیٛاہ چھُ وَنان۔ ہے، یہِ حظ سُدھریو مےٚ۔ بہٕ سا چوب دِیِو نہٕ۔ بہٕ تۄہہِ مےٚ باسان، یہِ سُدھریو۔ بہٕ سا چوب ووب دِیِو نہٕ تُہۍ ؤنِو۔ اے، مےٚ حظ باسان، یہِ سُدھریو۔ ہاں؟ اے، مےٚ حظ باسان، سُدھریو۔ اے، بہٕ کَرٕ تَلہٕ مۄنۍ کَرَے، تَلہٕ میوٗٹھ کَرَے۔ مےٚ گٔے غلطی۔ یہِ مَتھ تہِ مگر اَکھ چیٖز نا، یِتھ کٔنۍ تہِ کوٚر کٲشِر۔ ٹاٹھے، مےٚ گٔے غلطی۔ ٹاٹھے۔ اے، یہِ حظ سُدھریو۔ اے، یہِ حظ گوٚو فِٹ۔ چاچا، بہٕ نیرا؟ اے، نیٖرِو خۄدایَس حوالہٕ، تُہُنٛد چھُ بوٚڑ شُکُر تۄہہِ سُدھرووُن مےٚ یہِ۔ بوز، بوز یہِ۔ تۄہہِ دِتوٕ مےٚ پننہِ دُنیا منٛز واپس۔ اوے، کُن بوز، برٛٮ۪کا بوز، یہِ کُن بلاے، بوز، یہِ کُن پھِر کُن۔ اچھا، وۄنۍ مہ کٔرِو سُہ۔ اے، سُدھریو وۄنۍ۔ بیٚیہِ دِسو، گۄڈٕ بوز کَتھ، بیٚیہِ دِسو۔ چاچا۔ ؤنِو حظ۔ اگر تۄہہِ بیٚیہِ تہِ باسیووٕ، بیٚیہِ تہِ باسیووٕ کینٛہہ، أمۍ لوگ مےٚ بیٚیہِ کَرُن۔ اے، بہٕ حظ کَرو تۄہہِ ژورَن فون۔ مےٚ کٔرۍزیو تُہۍ فون۔ یو، بوز یہِ کُن، بوز یہِ کُن۔ اے، یہِ حظ سُدھریو، اے، أمِس حظ بوز یہِ کُن، گۄڈٕ تھاو بہٕ أمِس تھی ؤنِتھ، بوز یہِ کُن۔ اگر تۄہہِ بیٚیہِ تہِ باسیووٕ کینٛہہ، مےٚ کٔرۍزیو تُہۍ فون، یہِ نِمو بہٕ سیوٚد جیلَس منٛز۔ اے، ٹھیٖک حظ چھُ سر۔ پَتہٕ روزِوٕ نہٕ مےٚ۔ أمِس حظ گوٚو أنٛدرٕے احساس۔ پَتہٕ روزِ مےٚ لحاظ وحاظ سۭتۍ۔ آ۔ بہٕ دِمو سا سیوٚد پھٲسۍ۔ آ، برٛانٛڈ اوٚنمُت کنیا کُماری۔ بوٗزتھا؟ بوٗزتھا؟ اے، أمِس حظ آو احساس، أمِس حظ آو پوینٛٹ یور۔ تُلِو بِہِو۔ اے، نیرا، تُہُنٛد چھُ شُکُر۔ نیر سا، نیر سا۔